یُس یہِ دَرس کیٛاہ کیٛاہ حظ روزِ ماہِ رمضانَس کِنہٕ بنٛدٕے کَرو ہاں نہ یہِ جوان وَنان تی کَرو نہ نہ سیٚود یِیِو اگر یِیِو تہٕ تیٚلہِ یِمہٕ بہٕ تہِ ہاں تہٕ ٹایمِنٛگ کیٛاہ روزِ یعنی دِگر نٮ۪ماز پٔرتھٕے گٲنٛٹہٕ دوٗن گَنٹہٕ جُمعہ یِہوٚے بَٹوارٕے کِنہٕ جُمعہ بَٹوارٕے چلو ٹھیٖک چھُ خدا وَسلام.